بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب ارحمهما كما ربياني صغيرا. اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا. قال النبي صلى الله عليه وسلم: بني الإسلام على خمس: شهادة أن لا إله إلا الله وأن محمد رسول الله وإقام الصلاة وإيتاء الزكاة والحج والصوم رمضان. تمام قسمك حمد و ثنا الله تعالى سکن یس وحدہ لا شریک چھُ. ہر کانٛہہ عمارت چھِ کینٛہن ستوٗنن پٮ۪ٹھ کھڑا آسان. یِتھے پٲٹھۍ چھِ اسلامٕچ بُنیاد تہِ اسلامٕچ عمارت تہِ پانٛژن ستوٗنن پٮ۪ٹھ قٲیِم یِم زن یتھ حدیثس منٛز بیان چھِ آمٕتۍ کرنہٕ. رسول اللہ صلی اللہ علیہ وسلم فرموو زِ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ. گوٚو گۄڈٕنیُک یہِ گوٲہی دِنۍ زِ چھُنہٕ کانٛہہ معبوٗدِ برحق سوائے اللہ تعالیٰ. بیٚیہِ حضرت محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ سوزنہٕ آمٕتۍ رسوٗل. دوٚیِم نٮ۪ماز قٲیِم کَرٕنۍ. ترٛیٚیِم زکات ادا کَرٕنۍ. ژوٗرِم حج کَرُن تہٕ پوٗنٛژِم رمضانچہِ روزٕ تھاوٕنۍ. اسلامُک گۄڈٕنیُک رُکُن کلمہ توحید لا الہ الا اللہ محمد رسول اللہ امیُک اقرار و اعتراف کرُن. توحیدس چھِ ترٛےٚ قٕسم: توحیٖدِ اُلوٗہیت، توحیٖدِ ربوٗبیت تہٕ توحیٖدِ اسماء و صفات. گۄڈٕنیُک توحیٖدِ اُلوٗہیت یعنی تمام عباداتن منٛز اللہ تعالیٰ اکھ زانُن تہٕ اکھ مانُن. بیٚیہِ نہٕ کُنہِ قٕسمٕچ عباداتن منٛز غیر اللہ تس شریٖک کرُن. یہِ چھُ سُے توحیٖد ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن مخلوٗق پٲدٕ کٔر. اللہ تعالیٰ سُنٛد فرمان چھُ: وما خلقت الجن والانس الا ليعبدون. بیٚیہِ کٔرۍ مےٚ جِن تہٕ انسان صرف امہِ خٲطرٕ پٲدٕ زِ تِم کرن میٲنۍ عبادت. دوٚیِم توحیٖدِ ربوٗبیت یعنی امہِ کتھِ ہُنٛد اقرار کرُن کہِ اللہ تعالیٰ چھُ خالق، رازق، زِنٛدٕ کرن وول، موت دِنہٕ وول تہٕ سٲرسٕے جہانُک کارساز چلاون وول. حتیٰ کہِ مُشرِکیٖن یِمن درمیان رسول اللہ صلی اللہ علیہ وسلم مبعوٗث گٔے تِم تہِ ٲسۍ امہِ توحیٖدُک اقرار کران مگر مُنکِر ٲسۍ نہٕ کینٛہہ. ترٛیٚیِم توحیٖدِ اسماء و صفات یعنی قرآنِ کریم تہٕ احادیٖثِ صحیحن منٛز یِم اللہ تعالیٰ سٕنٛدۍ اسماء و صفات بیان آمٕتۍ چھِ کرنہٕ تِمن پٮ۪ٹھ گوٚژھ ایمان آسُن. بیٚیہِ تِمن بلا تکیٖف و تمثیل بیٚیہِ بلا تحریٖف و تعویل مانُن. اللہ تعالیٰ سُنٛد فرمان چھُ: وَلِلَّهِ الْأَسْمَاءُ الْحُسْنَى فَادْعُوهُ بِهَا. بیٚیہِ چھِ اللہ تعالیٰ ہس واریاہ اصل ناو. بس تُہۍ لوٗکھ دِیِو ناد یِموٕے ناوو ذٔریعہٕ. خدا دِیِن اَسہِ پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیٖق. وآخر دعوانا الحمدُ للہ رب العالمین. والسلام علیکم ورحمۃ اللہ.